مےٚ یہِ کُس اوس وٕنکٮ۪ن فون کَران رٲژ ہٕنٛدۍ 2 بجہِ؟ کٔمِس ٲس یہِ خانہٕ وُجٲری گٔمٕژ مےٚ وَرٲے ییٚمۍ ژےٚ یہِ فون کوٚرُے؟ نَتہٕ کَرٕ کٲم، اَنتَن مےٚ کانفرٮ۪نسہِ منٛز اگر ژٕ وَنان چھَکھ یہِ ٲس مےٚ یَس تہٕ یہِ ٲس مےٚ ہُہ، کٔر مےٚ سۄ خانہٕ وُجٲری نَے، بہٕ کَتھ پھَسو اوس منٛزَس مےٚ دٮ۪لہٕ ؤتھۍ کِرٛہَن مازَس أنٛدٕرۍ کِنۍ تَولسیا ؤنِتھ حظ کِرٛہنِس کِرٛہَن مازَس چھِ سِگریٹ چے چے سوٗر چھُے گوٚمُت، پانَس مہٕ کَر لَگہِ بَلاے وُہوٹھ، سانٮ۪ن ہَمسایَن کَر، رِشتہٕ دارَن کَر، مگر پانَس مہٕ کَر وُہوٹھ، یہِ وَن تَم میرے بابوٗنہِ تھانہ تھایا ہَتَے پیٚیے یہِ کٲج زبان ؤسِتھ،